السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ تُہۍ چھِو سبق پران ڈاکہٕ وول۔ آز چھِ اَمِکۍ الفاظ تہٕ معنی بیٚیہِ یِہُنٛد استعمال۔ وٕچھتو، جوٗ، یہِ چھُ عزتہٕ خٲطرٕ ورتاونہٕ وول لفظ۔ استعمال، ژےٚ کٔمۍ چھُنَے جوٗ ناو کوٚرمُت؟ چھا ٹھیٖک؟ پتہٕ کیٛاہ سا چھُ ہیڈ سلیمانی، جایہِ ہُنٛد ناو۔ کانٛہہ کٲم کرنہٕ خٲطرٕ گژھِ ہیڈ سلیمانے آسُن۔ بٲج گان، شُرۍ سُنٛد پلو۔ یہِ بٲج گان کس نِش اوٚنُتھ؟ کنہٕ، توٚملس منٛز روٗدۍ مٕتۍ دان پھٔلۍ۔ کنہٕ دار بتہٕ کٔمۍ چھُ روٚنمُت؟ ڈالنے گوٚو ژھٹنے۔ ڈالنے توٚمُل کتہِ اوٚنُتھ؟ مالے ؤتھۍ، تسلی یُن یا اطمینان گژھُن۔ تِم چھِ مالے ؤتھۍ رشتہٕ دار۔ شعرن ہُنٛد معنی، یوٗرۍ وۄلہٕ جوٗ، اوے جوٗ سہلاب، ژور ہن چھم ژُشوے پنجاب، رُمہٕ اُشُر امہٕ صُبحانے، روز دما بوز افسانے۔ یہِ چھُ اَسہِ شعر۔ توٚترٕ فِکرِ، یعنی وۄنۍ چھُ اَمیُک معنی۔ یہِ شعر چھُ لالہِ لکھمن سٕنٛز اَکہِ نظمہِ منٛز نِنہٕ آمُت، ییٚمیُک ناو ڈاکہٕ وول چھُ۔ اَتھ منٛز چھُ شٲعر وَنان زِ اکھ سۄن شُرٮ۪ن ہٕنٛز موج چھے آسان، تٔمِس چھِنہٕ شُرٮ۪ن ہٕنٛز شیٚچھ پیغام واتان، تہٕ توے چھے سُہ ڈاکہٕ وٲلِس وَنان، اے جوٗ، بوز میون افسان۔ مےٚ چھِ ژور شُرۍ ہن، مگر تِم چھِم ژُشوے پنجاب مٔزوٗرۍ کرنہِ گٔمٕتۍ۔ أکِس چھُم ناو رُمہٕ، بیٚیِس اُشُر، ترٛیٚیِمِس اَمہٕ تہٕ ژوٗرمِس صُبحان۔ تہٕ یِم أمۍ سٕنٛدۍ شعر چھِ، یعنی یہِ ڈاکہٕ وول چھُ اَسہِ نظم، اَتھ منٛز یِم تہِ شعر چھِ، تِم چھِ ییٚمی لیکھمٕتۍ۔ کٔمۍ؟ لالہِ لکھمن۔ یعنی یہِ نظم چھِ أمی لیچھمٕژ۔ ییٚلہِ تہِ کانٛہہ کُنہِ شعرٕچ تۄہہِ أمۍ سٕنٛدیو شعرو منٛز آز سُہ آسہِ کَرُن، تشریح یا معنی آسہِ لیکھُن، تہٕ تۄہہِ گژھِ یہِ یِتھَے کٔنۍ گۄڈٕنیتھٕے تَتھ لیکھُن، پَتہٕ لیکھِو شعرُک مطلب وغیرہ ہُہ یہِ تہِ۔ باقٕے شُکریہ۔